السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ سیٖرت جانس متعلق، چونکہ تۄہہِ آسیو پتہ سیٖرت جانی باڈی لٔج نہٕ وٕنہِ اتھِ کینٛہہ، یعنی تقریباً گٔے 15 دۄہ علاوٕ تہِ سٕنٛز باڈی آیہِ نہٕ لبنہٕ کینٛہہ، یعنی سٔرٕچ آپریشن تہِ کوٚرُکھ سوپرس اندر بنٛد، مگر کینٛہہ نفر چھِ وٕنہِ تہِ گران سیٖرت جانی باڈی، مگر باڈی چھِنہٕ لگان اتھِ کینٛہہ۔ یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ کہِ اگر سیٖرت جانی باڈی خۄداے رٔچھِنۍ اگر اتھِ لٔج نہٕ کینٛہہ، کیٛاہ أمِس گژھِ ہا جنازٕ؟ چونکہ تۄہہِ آسیو پتہ راتہٕ پٮ۪ٹھ چھِ سوشل میڈیاہس پٮ۪ٹھ واریاہ کنٹروورسی چلان پانہٕ ؤنۍ یِمن مولوی صٲبن۔ اکھ مولوی صٲب چھُ ونان أمِس گژھِ جنازٕ، بیٛاکھ چھُ ونان أمِس گژھِ نہٕ جنازٕ کینٛہہ۔ تو یتھ ویڈیوس منٛز چھِ أسۍ اتھ متعلق کتھ کرن وٲلۍ۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یتھ زن آسہِ کٲشُر بوے۔ چونکہ تۄہہِ آسیو پتہ 15 دۄہ برونٛہہ کرے سیٖرت جانن خودکُشی، یعنی پننہِ زندگی کٔرٕن ختم۔ یعنی پننہِ زندگی کرے نہٕ تٔمۍ زورٕ تہِ ختم کینٛہہ، کیازِ کہِ تٔمِس ٲس کینٛہہ ڈپریشن، سۄ ٲس ڈپریشنٕچ شکار گٔمٕژ۔ أمۍ سٕنٛز ماجہِ ہُنٛد وَنُن اوس کہِ یہِ ٲس دوا کھٮ۪وان، أمِس اوس نہٕ دٮ۪ماغ ٹھیٖک کینٛہہ، یعنی یہِ ٲس نہٕ مینٹلی ٹھیٖک کینٛہہ، تَوَے تُل أمۍ یہِ قدم۔ یورٕ چھِ مولوی صٲبن ہُنٛد وَنُن کہِ اِسلامَس منٛز چھِ یِوان وَننہٕ، یُس نفر خودکُشی کَرِ، تٔمِس چھِنہٕ جنازٕ گژھان کینٛہہ۔ یورٕ چھِ اَتھٕے سۭتۍ یِوان وَننہٕ، تٔمِس نفرَس گژھِ جنازٕ، یُس زَن پاگل آسہِ یا مینٹلی اَنساوُنٛڈ آسہِ، پَتہٕ آسہِ تٔمۍ کٔرمٕژ خودکُشی، تٔمِس چھِ گژھان جنازٕ۔ سیٖرت جانی موج چھِ وَنان، میٛانہِ کورِ ٲس تھوڑا پرابلم، یعنی تٔمِس اوس نہٕ دٮ۪ماغ تِتھ پٲٹھۍ ٹھیٖک کینٛہہ، یعنی ڈپریشنٕچ شکار ٲس گٔمٕژ۔ میٛانہِ لحاظ یی تٔمِس جنازٕ، بیٚیہِ ٲس سۄ بِچٲر ڈپریشنٕچ شکار گٔمٕژ۔ یعنی دوستو، یہِ چھِ سٲری سٲنی غلطی، پتہٕ چھِ أسۍ کران سوشل میڈیاہس پٮ۪ٹھ تیز، أمِس یی نہٕ یِتھ پٲٹھۍ کینٛہہ، أمِس گژھِ نہٕ یِتھ پٲٹھۍ کینٛہہ۔ یہِ چھِ بالکل غلط۔ یعنی اَسہِ ییٚلہِ کٔر نہٕ غریٖبن ہیلپ کینٛہہ، خۄدا صٲبن دیُت اَسہِ، تٔمۍ ما چھِ ووٚنمُت یہِ کٔرِو تُہۍ پانسٕے خرٕچ۔ اَسہِ چھِ تَتھ غلط فٲیدٕ تُلان، اَسہِ چھِ وَنان زیرا، اَسہِ چھِ پونٛسہٕ، اَسہِ چھِ أمیٖر، بس یُتُے چھُ سورُے کینٛہہ، مگر یہِ دُنیا چھُنہٕ یُتُے کینٛہہ۔ کانٛہہ وقت واتہِ یُتھ کہِ اَسہِ نِش یہِ پونٛسہٕ، کانٛہہ تیُتھ حٲدثہٕ ہیٚکہِ خۄدا رٔچھِنۍ اَسہِ سۭتۍ سپدِتھ، تِم پونٛسَے روزن نہٕ کُنہِ۔ باقی دوستو، اَتھ متعلق کیٛاہ آسہِ تُہٕنٛز راے، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ بیٚیہِ کٔرۍزیو خۄدا صٲبَس کُن یِہوٚے دُعا کہِ سیٖرت جانی باڈی گژھِ جلدی اَتھِ لَگٕنۍ۔ وۄنۍ دِیِو مےٚ اِجازت، خدا حافظ۔